ورحمۃ اللہ وبرکاتہ۔ مےٚ چھُ ناو صالحہ حمید، بہٕ چھَس شیٚیِمہِ جماژِ منٛز کشمیر ہاورڈ ایجوکیشنل انسٹیٹیوٹ سکوٗلَس منٛز پران۔ مےٚ چھُ رول نمبر 27۔ مےٚ چھُ ناو ایان فاروق۔ آز وَنو أسۍ تۄہہِ اکھ دٔلیٖل۔ أکِس جنگلس منٛز اوس اکھ کوتُر کُلِس پٮ۪ٹھ بِہِتھ۔ تٔمۍ وٕچھ اکھ ریٚہہ آبس منٛز پیٚمٕژ کشمکش کران۔ تٔمۍ ژوٚٹ اکھ پنہٕ ؤتھٕر تہٕ ترٛووُن سُہ آبس منٛز، اَتھ برعکس زِ سۄ ریٚہہ کھسہِ تتھ پٮ۪ٹھ تہٕ بچہِ۔ سۄ ریٚہہ کھٔژ تتھ پٮ۪ٹھ تہِ بچے۔ تٔمۍ کوٚر واریاہ زیادٕ شُکریہ ادا۔ اَکہِ دۄیہِ ہفتہٕ آو أتھۍ جنگلس منٛز اکھ شِکٲرۍ۔ سُہ اوس یژھان زِ تٔمۍ سٕنٛدِس جالس منٛز گوٚژھ کانٛہہ وُڑوُن جاناوار پیوٚن۔ یہِ ریٚہہ ٲس اَمی وَتہِ پکان۔ سُہ کوتُر تہِ اوس تَمی وَتہِ زالَس کُن پھل کھیٚنہِ وُڑان وُڑان ہٮ۪وان یُن تہٕ تٔمِس ریٚیہِ پیٚیہِ تٔمِس پٮ۪ٹھ نظر۔ سۄ ریٚہہ آیہِ جلدی جلدی تٔمِس شِکٲرِس کھۄرَس پٮ۪ٹھ ٹۄپھ ہیٚنہِ۔ تٔمۍ ہیٚژ تٔمِس ٹۄپھ تہٕ تٔمۍ لوگ کرٛٮ۪کہٕ ناد۔ سُہ کوتُر گوٚو بیدار تہٕ ژوٚل بیٚیِس جنگلس منٛز پنُن پھل ژھانٛڈنہِ۔ شِکٲرۍ گوٚو ناکام تہٕ ریٚہہ تہِ گٔے خۄش زِ ییٚمۍ تٔمۍ سٕنٛز گۄڈٕ مدد ٲس کٔرمٕژ، سُہ بچیو۔ اَمی کیٛاہ چھِ وَنان زِ اَسہِ پَزِ ہمیشہِ اکھ أکۍ سٕنٛز مدد کَرٕنۍ۔ اگر أسۍ بیٚیہِ سٕنٛز مدد کَرو، سُہ تہِ یی اَکہِ دۄہ اَسہِ کُنہِ نَتہٕ کُنہِ وِزِ بکار۔ شُکریہ۔